پیارے بچو، السلام علیکم۔ مِڈل سکوٗل بنگرگُنٛڈ، کلاس تھٲڈ، سبجکٹ چھُ کشمیٖری، ڈیٹ 16/6/2021۔ آز چھُ اَسہِ پَرُن کشمیٖری۔ مِثال وٕچھِتھ لیکھِو، پٔرِو لفظٕکۍ اَچھر بۄنن خانن منٛز۔ سپوز، ژاپان چھُ اورَے دِتھ، چھاوان چھُ اورَے دِتھ، چھانان چھُ اورَے دِتھ، ژھاران چھُ، ژھالان، گالان، لاران، گاران، ژاران۔ پَتہٕ چھُ صحیح جواب لیکھِو ڈَبَن منٛز۔ سپوز، کَنو سۭتۍ چھِ أسۍ وٕچھان چھا، بوزان چھا، ژاپان چھا؟ کیٛاہ چھِ أسۍ کَنو سۭتۍ بوزان؟ شاباش۔ أچھو سۭتۍ چھِ أسۍ ژاپان، بوزان، وٕچھان۔ کیٛاہ چھِ أسۍ أچھو سۭتۍ وٕچھان؟ نَستہِ سۭتۍ کھٮ۪وان، مُشُک ہٮ۪وان تہٕ ژَٹان۔ کیٛاہ چھِ أسۍ نَستہِ سۭتۍ کَران؟ مُشُک ہٮ۪وان۔ دَنٛدو سۭتۍ ژاپان، لَمان، پَکان۔ دَنٛدو سۭتۍ کیٛاہ چھِ أسۍ کَران؟ ژاپان۔